ٹاٹھیو بچو، السلام علیکم۔ شیٚمہِ جمٲژ ہٕنٛدٮ۪ن بچن خٲطرٕ چھُس بہٕ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد وۄلر سبقُک سٔتِم حصہٕ ہٮ۪تھ تۄہہِ برونٛٹھ کنہِ حٲضِر۔ ٹاٹھیو بچو، بہٕ پرٕ سبق أزیُک۔ بڈناگس ہنا دوٗر پہن مشرق پاس چھُ زین العابدین بڈشاہ صٲبُن اکھ زُو تعمیٖر کرنومُت۔ اتھ چھِ زٲنہٕ لٲنٛکھ ونان۔ دپان زٲنہٕ لٲنٛکھ چھےٚ بجن بجن ناون منٛز کنہِ تہٕ میٚژ بٔرِتھ تِم آبس منٛز بُڈنٲوِتھ تیار کرنہٕ آمٕژ۔ زٲنہٕ لٲنٛکہِ پٮ۪ٹھ اوس بڈشاہ صٲبن اکھ محل تعمیٖر کرنومُت۔ امہِ علاوٕ چھےٚ اتہِ اکھ مسجد تہِ تہٕ اکھ مندر تہِ بناونہٕ آمٕتۍ۔ یِمن دۄشوٕنۍ تعمیٖرن ہٕنٛدۍ آثار چھِ از تہِ اتھ لٲنٛکہِ پٮ۪ٹھ نظرِ گژھان۔ یہِ اوس أزیُک سبق۔ سبقس مُتعلق کرٕ بہٕ کینٛہہ سوال، یِمن ہُنٛد جواب بہٕ پانہٕ تہِ تۄہہِ ونہٕ تہٕ تُہۍ سبق یِم تمہِ سۭتۍ یہِ أزیُک سبق ہیٚکِو تُہۍ جان پٲٹھۍ سمجھِتھ۔ بڈشاہ صٲبن کیٛاہ چھُ وۄلرس منٛز تعمیٖر کرنومُت؟ بڈشاہ صٲبن چھُ اکھ لٲنٛکھ وۄلرس منٛز تعمیٖر کرنومُت۔ تتھ کیٛاہ چھُ ناو؟ تتھ کیٛاہ چھِ ونان؟ تتھ چھِ ونان زٲنہٕ لٲنٛکھ۔ زٲنہٕ لٲنٛکھ کِتھ پٲٹھۍ چھےٚ بناونہٕ آمٕژ؟ زٲنہٕ لٲنٛکھ چھےٚ بجن بجن ناون منٛز کنہِ تہٕ میٚژ بٔرِتھ تِم آبس منٛز بُڈنٲوِتھ بناونہٕ آمٕژ۔ زٲنہٕ لٲنٛکہِ پٮ۪ٹھ کیٛاہ اوس تعمیٖر کرنہٕ آمُت؟ زٲنہِ لٲنٛکہِ پٮ۪ٹھ اوس اکھ مسجد شریٖف تہٕ اکھ مندر تعمیٖر کرنہٕ آمُت۔ یہِ اوس أزیُک سبق۔ اُمید چھِ زِ تۄہہِ آسہِ سمجھ آمُت۔ تہٕ تُہۍ مٕژرٲیِو گرِ کِتاب جان پٲٹھۍ، سبقس کُن دِیِو توجہ۔ یہِ چھِ سٲنۍ ماجہِ زٮ۪و۔ ماجہِ زٮ۪و یوٗتاہ تہِ لول بَرو، تیوٗتاہ ہٮ۪کو أسۍ باقٕے ماجہِ زٮ۪وِ سۭتۍ سۭتۍ باقٕے زبانن منٛز تہِ یُس علم آسہِ، سُہ تہِ ہٮ۪کو آرام تہٕ آسٲیشہِ سان حٲصِل کٔرِتھ۔ والسلام۔